چاندس پٮ۪ٹھ ووت مظلومِ کربلا۔ آز آسہِ رہبرس چاندس پٮ۪ٹھ میلہٕ کران۔ ؤلِو أسۍ کرو تِتھے پٲٹھۍ میلہٕ، یِتھ پٲٹھۍ آز علی مرتضیٰ آسہِ ودان، فاطمہ زہرا آسہِ میلہٕ کران۔ واللہ آسٮ۪س نہٕ۔ آقا، اے یِیِو نا کربلا۔ آے شیرِ خۄدایہِ سٕنٛدِ قۄدرتالیو۔ خۄدایا، قسم چھُ علی مرتضیٰ، ییٚتہِ یُس بٮ۪مار، تَتہِ تس کر شفایہِ کاملہ عطا۔ علی الخصوص مجلس منٛز بٮ۪مار، ایران کٮ۪ن ہسپتالن منٛز زخمی بٮ۪مار۔ خۄدایا، قسم چھُے بازوئے جناب عباس علیہ السلام۔ پروردگار، یتھ ساتس منٛز کر شفایہِ کاملہ عطا۔ اے جملہٕ بوٗزِتھ۔ محشرس۔